بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین۔ والصلاة والسلام علی سیدنا و نبینا و شفیع ذنوبنا ابی القاسم محمد صلی اللہ علیہ وآلہ وسلم الطیبین الطاہرین المعصومین۔ بیٚیہِ اَکہِ لَٹہِ چھُ شُکُر اَنان پنٛنِس پروردگار عالمینَس کُن بجا۔ بحث چھُ چلان احکامن ہُنٛد، یَتھ منٛز مقدمات نماز ؤنۍ اَسہِ۔ مقدمات نماز ووٚن یَتھ زَن جاے گژھِ آسٕنۍ پاک، لباس أمۍ سُنٛد گژھِ آسُن مُباح، جاے گژھِ آسٕنۍ مُباح، قبلہٕ، روبِ قبلہٕ گژھِ آسُن، قبلہٕ پرزناوُن، وقتِ نماز، وقت پرزناونُک، یِم چھِ مقدماتِ نمازِ منٛز۔ وقت پرزناوُن، قبلہٕ پرزناوُن، لباس أمۍ سُنٛد پاک آسُن، یَتھ جایہِ نماز پرِ سُہ گژھِ مُباح آسُن، سُہ گژھِ پاک آسُن۔ یِم چھِ مقدماتِ نمازِ منٛز۔ یِتھ پٲٹھۍ مۄختصر مۄختصر کینٛہہ مسٲیِل یِم زَن ضروٗری چھِ، تِم کٔرۍ تُہنٛدِس خدمتس منٛز بیان۔ پتہٕ ووٚن اَسہِ، یہِ مکانِ نماز گژھِ نہٕ آسُن زیادٕ تھوٚد، ژورو اونٛگجو کھۄتہٕ آسُن، کھۄرٕ جاے تہِ یا ڈٮ۪کہٕ جاے، یِم کٔرۍ، یِم زَن ضروٗریات ٲسۍ، تِم مسٲیِل کٔرۍ تُہنٛدِس خدمتس منٛز بیان۔ وۄنۍ چھُ بیٛاکھ بحث اَتہِ یِوان، یُس زَن نمازِ پتہٕ چھُ، اَمہِ قبلہٕ ژانہٕ پتہٕ گوٚو اِستاد اِنسان روبِ قبلہٕ یُتھُے گوٚو، أمِس چھِ پٮ۪وان پتہٕ اقامہٕ پرٕنۍ، بانگ تہٕ قامت، یُس زَن مستحبِ مؤکدہ چھےٚ، وٲجِب چھَنہٕ یہِ، بلکہِ مستحبِ مؤکدہ چھےٚ۔ اِنسان ہیٚکہِ بانگہِ تہٕ قامتہِ بغٲر تہِ نماز پٔرِتھ۔ نمازِ چھُنہٕ کٕہٕنۍ مُشکِل، مگر یُس ثواب اِنسانس بانگہِ تہٕ قامتہِ سۭتۍ چھُ یِوان، سُہ ثواب چھُ اَتھٕ تَلہٕ گژھان، سُہ ثواب چھُنہٕ ہٮ۪کان اَتھس منٛز أنِتھ۔ تَمے باپتھ چھِ علماء تاکیٖد کران، گۄڈٕ گژھِ بانگ یِنۍ ادا کرنہٕ، پتہٕ گژھِ یِنۍ قامت ادا کرنہٕ۔ یِتھ پٲٹھۍ تُہۍ پران چھِو بانگہِ گۄڈٕ ژورِ لٹہِ، اللہ اکبر، اللہ اکبر، پتہٕ اشہد ان لا الہ الا اللہ، اشہد ان لا الہ دۄیہِ لٹہِ، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم دۄیہِ لٹہِ، اشہد ان علی ولی اللہ دۄیہِ لٹہِ۔ اگرچہِ اشہد ان علی ولی اللہ چھُنہٕ بانگہِ ہُنٛد جُز، یہِ چھُنہٕ بانگہِ ہُنٛد جُز، مگر سٲنۍ اعتقادات چھِ، أسۍ چھِ ولایتٕکۍ پیروکار۔ ولایتُک اعلان کرُن، یہِ چھُنہٕ بانگہِ ہُنٛد جُز کینٛہہ، مگر تبرکن چھِ أسۍ اَمہِ نیتہٕ پران، انشاءاللہ سٲنۍ نماز گژھِ قبوٗل، کیازِ ولایت امیر المومنین علی ابن ابی طالبُک تہِ چھِ اقرار کران۔ گژھِ یہِ پرُن، یہِ چھُ ضروٗری أکِس یُس زَن ولایتُک پیروکار آسہِ، تٔمۍ سٕنٛدِ باپتھ چھُ یہِ ضروٗری، نہ کہِ بانگہِ ہُنٛد جُز نہٕ کینٛہہ، بلکہِ پرُن۔ اَمہِ سۭتۍ چھِ سٲنۍ ایٖمانس منٛز ہُرٮ۪ر گژھان، انشاءاللہ سٲنۍ نماز تہِ چھےٚ انشاءاللہ قبوٗل گژھان۔ اشہد ان علی ولی اللہ، اشہد ان علی حجت، پتہٕ حی علی الصلاۃ، حی علی الصلاۃ، حی علی الفلاح، حی علی الفلاح، الی خیر العمل، الی خیر العمل، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، لا الہ الا اللہ۔ ییٚمہِ ساتہٕ یہِ بانگ سپدو، اَمہِ پتہٕ چھِ أسۍ پران دُعا رژھِ ہنا یا صلوات پرو۔ اکھ قدم چھُ مستحب نٮ۪بر پہمتھ کڑُن یا دُعا پرُن، اللہم اجعل قلبی بارا و شکارا، یُس زن تُہۍ پران چھِو، الحمدللہ۔ اگر نہٕ یاد اوس، اکھ قدم، دٔچھُن قدم کوٚڑ برونٛہہ پہمتھ، کھوورِ قدمہٕ نِش چھُ مستحباتن منٛز، تہٕ اللہم صل علی محمد و آل محمد پوٚر اتھس پٮ۪ٹھ۔ یا مستحب چھُ، اگر بانگ پٔرِتھ، اگر نہٕ یہِ دُعا تہِ یاد آسہِ، تیٚلہِ وسہِ سجدس، سجدٕ کرِ، اللہم صل علی محمد و آل محمد، یا سبحان ربی الاعلیٰ و بحمدہ پرِ، یا صلوات پرِ، پتہٕ وتھِ تھوٚد، پتہٕ کرِ اقامہٕ شروع۔ حتیٰ بعضی رٮ۪وایتن منٛز چھُ آمُت، یُس زن انسان یہِ سجدٕ کرِ امہِ بانگہِ پتہٕ، شہادتٕکۍ ثواب چھِ أمِس خداوند کریم نامۂ اعمالس عطا کران۔ پرٛٮ۪تھ کُنہِ چھُ پنُن پنُن فلسفہ، بہٕ گژھٕ نہٕ وٕنکیٚنس تتھ بحثس منٛز کینٛہہ۔ یا کٔرِن مستحب چھُ سجدٕ نہ کرِ، اگر نہٕ سجدٕ، تیٚلہِ کڑِ اکھ قدم برونٛہہ کُنتھ، دٔچھُن کھۄر کڑِ برونٛہہ کُنتھ، کھوورِس کھۄر برونٛہہ کُنتھ، اتھٕ تُلہِ تھوٚد، صلوات کرِ ادا، یا اللہم اجعل قلبی بارا پرِ۔ یہِ چھُ مستحباتن منٛز۔ امہِ پتہٕ پرِ پتہٕ اقامہٕ، یُس زن قامت چھِ أسۍ ونان، تتھ چھُ دۄیے لٹہِ اللہ اکبر، بیٚیہِ چھُس پوٚتُس تہِ اکے لٹہِ لا الہ الا اللہ۔ ییٚمہِ ساتہٕ وۄنۍ انسان نمازِ باپتھ کھڑا گوٚو، یہِ چھُ مستحب۔ بیٚیہِ کتٮ۪تھ چھِ؟ تمام وٲجِب نمازن ہٕنٛدِ باپتھ چھِ یِم زٕ مؤکد۔ اگر انسانن وۄنۍ بانگ پٔر، وقت اوس وُنہِ دٲخل گژھنَے، دپان یہِ بانگ چھَنہٕ صحیح، یا انسانن پٔر گۄڈٕ قامت، پتہٕ پٔرٕن بانگ، فرماوان یہِ قامت تہٕ یہِ بانگ چھِ بٲطل۔ گۄڈٕ چھِ انسانس بانگ پرٕنۍ، ادٕ گٔے قامت پرٕنۍ۔ اگر وقتہٕ برونٛہہ تہِ پرِ، نہ، وقتہٕ برونٛہہ تہِ چھُنہٕ۔ مثلاً أڑۍ چھِ، وقت چھُ وُنہِ آسان اژنَے، وَلہٕ حظ وۄنۍ تھاو بہٕ حالس بانگ پٔرِتھ۔ نہ، یہِ گژھِ برابر۔ زوال گوٚو، یُتھُے یہِ نمازِ باپتھ استاد گژھِ، گۄڈٕ گژھِ یہِ بانگ پرُن، ادٕ گژھِ یہِ قامت پرُن۔ بیٚیہِ کتٮ۪تھ چھِ بانگ پرٕنۍ مستحباتن منٛز؟ ییٚلہِ بچہِ دُنیا چھُ یِوان، أمِس گژھِ دٔچھنِس کنس بانگ یِنۍ پرنہٕ، کھوورِس کنس گژھِ یِنۍ قامت پرنہٕ، یہِ زن سنت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اسہِ تانٮ۪تھ ووتمُت چھُ۔ امہِ پتہٕ چھُ بیٛاکھ مسئلہ، کینٛژن جاین چھِ انسانس، یہِ ہسا یہِ بانگ پرٕنۍ گژھان سٲقط، اگر بانگ پرِ تہِ نہٕ انسان۔ تہٕ فرماوان، کمہِ سا ساتہٕ؟ اگر انسان جمعہ پرنہِ گژھِ، جمعہ پرنہِ گژھِ، اتھ چھنہٕ أمِس نمازِ دِگرٕ باپتھ قامت تہٕ بانگ پرنٕچ ضرورت کینٛہہ۔ یۄس زن أمۍ جمعہٕچہِ نمازِ باپتھ بانگ پٔر، پتہٕ چھُ یِہوٚے انسان جمعہٕکہِ باپتھ پتہٕ یہِ قامت پران۔ تہٕ پتہٕ چھُ أمِس کٲفی، اگر نہٕ یہِ عصرس دِگرس قامت تہِ پرِ کِہیٖنۍ، کانٛہہ وجہ، بانگ پرنٕچ چھنہٕ ضروٗرتٕے۔ اگر قامت تہِ پرِ نہٕ، کانٛہہ مُشکل چھُنہٕ۔ دوٚیِم، بیٚیہِ ییٚمہِ ساتہٕ روزِ عرفہٕ چھُ آسان، نَے یِم ذی قعدہ، یِم زن حجس چھِ آسان، تمہِ دۄہ تہِ چھُ آسان أمِس دِگرٕ باپتھ چھنہٕ أمِس بانگ تہٕ قامت پرنٕچ ضروٗرت کینٛہہ۔ بیٚیہِ کر حظ؟ بیٚیہِ ییٚمہِ ساتہٕ انسان عیٖدِ قۄربان منٛز آسہِ، شبِ عیٖدِ قۄربان، عیٖدِ قۄربانُک دۄہ نمازِ شام خۄفتن باپتھ۔ امہِ دۄہ تہِ چھُنہٕ شبِ عیٖدِ قۄربانُک دۄہ ییٚمہِ ساتہٕ مشعر الحرامس منٛز چھُ آسان، کیازِ أمِس چھُ پٮ۪وان نیرُن، أمِس چھِ محشرس منٛز پٮ۪وان نماز پرٕنۍ۔ امہِ ساتہٕ تہِ پرِ یہِ شام خۄفتن، أمِس چھنہٕ بانگ قامت خۄفتن باپتھ پرٕنۍ بانگ قامت ضروٗری کینٛہہ۔ بیٚیہِ کتٮ۪تھ حظ؟ بیٚیہِ یۄس زن مستحاضہ زنان آسہِ، ییٚمِس زن استحاضہ آسہِ زنانہٕ، یۄس زن اتھ منٛز مبتلا آسہِ گٔمٕژ اتھ عذرِ شرعیس منٛز، کیازِ اتھ چھِ ترٛےٚ قٕسم، یا چھُ قلیلہ، نتہٕ چھُ متوسطہ، نتہٕ چھُ کثیرہ۔ أمِس تہِ چھنہٕ بانگ قامت پرنٕچ ضروٗرت کِہیٖنۍ نمازِ شام خۄفتن باپتھ۔ نمازِ شام باپتھ پرِ اکھ بانگ، بیٚیہِ قامت، خۄفتن باپتھ چھنہٕ قامت پرنٕچ ضروٗرت کِہیٖنۍ۔ نمازِ پیشنہٕ باپتھ تہِ چھُ، نمازِ پیشنہٕ باپتھ پرِ قامت تہٕ بانگ، دِگرٕ باپتھ چھنہٕ ضروٗری پرٕنۍ قامت کینٛہہ، یہِ پرِ فوراً آسہِ کران۔ بیٚیہِ تس سٕنٛدِ باپتھ ییٚمِس زن پیشاب آسہِ نہٕ ہٮ۪کان رُکٲیِتھ، یا مثلاً کٲنٛسہِ آسان باد پکان زیادٕ، یہِ چھُ عذرِ شرعی انسانس، یا پیشاب آسٮ۪س قطرٕ قطرٕ پشپان، فرمان یوٗت نہٕ تیوٗت کٔرِن کوٗشِش، یِم تہِ مستحبات أمِس چھِ، تِم آسہِ ترک کران، یہِ آسہِ صرف وٲجباتٕے نماز بجانان۔ بیٚیہِ کتھ حظ چھِ بانگ تہٕ قامت کتٮ۪تھ چھِ بنٛد گژھان؟ ییٚتٮ۪تھ انسان گژھِ نمازِ جماعت باپتھ۔ اگر امہِ نمازِ جماعت باپتھ انسانن بانگ تہٕ قامت ٲس پٔرمٕژ، یُس تہِ اورٕ نماز پرنہِ یِیہِ ہے جماعت باپتھ، نہ چھِ تٔمِس بانگ پرنٕچ ضروٗرت، نہ چھَس قامت پرنٕچ ضروٗرت۔ یِتھے پٲٹھۍ کرِ اللہ اکبر، سُہ پرِ نمازِ شام یا نمازِ پیشن دِگر یا نمازِ صبح۔ یہِ آو، اتہِ ٲس نماز سپدیمٕژ، نماز ٲس سپدِتھ یا نمازِ شام ٲس، أمِس چھُنہٕ نہ بانگٕے پرٕنۍ نہ قامتٕے، کرِ اللہ اکبر، یہِ پرِ نمازِ شام، پتہٕ پرِ یِمنٕے سۭتۍ خۄفتن۔ اگر وۄنۍ پیشن دِگر اوس یِتھے پٲٹھۍ نمازِ پیشن دِگرس منٛز تہِ، نمازِ پیشن دِگرٕ باپتھ آیو جماعتس منٛز، اتہِ وٕچھُن نمازِ پیشن مۄکلیومُت، یہِ کرِ اللہ اکبر، أمِس چھنہٕ نہ قامتٕے پرٕنۍ نہ بانگٕے پرٕنۍ۔ اگر وۄنۍ دِگر تہِ اوس مۄکلیومُت، یہِ آیو جماعت پرنہِ، ولی وٕنہِ چھِ لوٗکھ صفنٕے پٮ۪ٹھ، وٕنہِ چھِنہٕ صف آمٕتۍ اورٕ یورٕ چھٔکراونہٕ کینٛہہ، وٕنہِ درٛاے نہٕ لوٗکھ کینٛہہ، وٕنہِ چھِ صفنٕے پٮ۪ٹھ، أمِس نہ چھےٚ بانگٕے پرٕنۍ نہ قامت، اللہ اکبر کرِ، أمۍ سٕنٛدِ باپتھ چھُ کفایت۔ یۄس تِمو بانگ چھِ پٔرمٕژ جماعت جماعت، یہِ چھُ خۄداوندِ کریٖمن حضرت انسانس یہِ صلٲحیت دِژمٕژ، چھُ ژےٚ دِمے بہٕ واریاہ، یہِ ہسا یہِ آسٲیِش، مگر اَسے چھُنہٕ تگان اتھ قانوٗن اسلامس پٮ۪ٹھ عمل کرٕنۍ۔ مگر یُس یہِ بانگ پرن وول گژھِ آسُن، فرمان، یہِ گژھِ وقت شناس آسُن، یہِ گژھِ عٲدِل آسُن، ترٛیٚیِم صفت گژھِ آسٕنۍ، أمۍ سٕنٛز آواز گژھِ بڑٕ خۄش آسٕنۍ، یعنی بڑٕ میٖٹھ آسٕنۍ، یُس زن لوٗکھ آسن اتھ بانگہِ کُن بوٗزِتھ جذب گژھان۔ أمِس گژھِ نہٕ خۄداوندِ کریٖم تِژھ آسٕنۍ آواز، یُس زن لوٗکھ آسن دپان، "ہے، أسۍ کژھا بلاے آیہِ ہنہٕ، یہِ کیٛاہ سا چھُ پران؟" نہ، یہِ گژھِ تِتھ پٲٹھۍ میچھِ آوازِ منٛز پرُن، یُس زن لوٗکن ہٕنٛدۍ دِل مٲیِل آسن گژھان۔ آواز گژھِ أمۍ سٕنٛز بڑٕ اصل آسٕنۍ، عٲدِل گژھِ آسُن، بیٚیہِ گژھِ آسُن وقت شناس، یُس زن یہِ بانگ آسہِ ادا کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شیئر کرُن۔ شیئر کرنس سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرُن تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوٗب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہِ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومٮ۪نٛٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔